بسم الله الرحمن الرحيم. السلام على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين. سامعین و ناظرین کرام، السلام علیکم۔ از کرو أسۍ سۄ وزنہِ بان پیش، یُس زن اکثر و بیشتر مجلسن منٛز پرنہٕ یِوان چھِ۔ سٮ۪ٹھاہ مشہوٗر وان چھِ۔ ؤلِو کرو یِمن پُرکرب ایامن منٛز ییٚمہِ وانہِ ہُنٛد طرز تہٕ تحریر پیش۔ تۄہہِ پاوو ژٮ۪تس زِ ییٚمہِ برونٛہہ کرِ مےٚ پننہِ یتھ یوٗٹیوٗب چینلہِ پٮ۪ٹھ ژور وانہٕ تُہنٛدِس خدمتس منٛز پیش، یِم تُہۍ یتھ چینلہِ پٮ۪ٹھ لٔبِتھ ہیٚکِو۔ اکھ وان چھِ، قبرِ منٛز نیر ژٕ تہٕ بیٚنہِ لٲجِیو۔ دوٚیِم وان یۄس اَسہِ پیش کٔر، سۄ ٲس شامس منزلس ییٚلہِ واتہٕ کُہُنٛد اَژٕ پانو۔ بیٛاکھ وان یۄس زن میانہِ یتھ یوٗٹیوٗب چینلہِ پٮ۪ٹھ موجوٗد چھِ، سۄ چھِ، کتہِ شاہ بوے گژھِ پیدا مالِنہِ۔ تہٕ بیٛاکھ اکھ وان یۄس زن موجوٗد چھُ یتھ چینلہِ پٮ۪ٹھ، سۄ چھِ، مےٚ نصب چھے وُنہِ پژھ یِوان، گوٚو مارٕ بٲے مدمو۔ أزِچ وان چھِ حضرت علی اکبر علیہ السلامس منسوب، تہٕ ؤلِو کرو پیش۔ ٲس بیباہ بادشاہ باے، ٲسۍ تہٕ گٔمٕژ لاچارو۔ منٛز صحرا ودان دپان پانو، بہٕ رٹہٕ ہا گارو۔ پٮ۪وان یاد تس پنُن حلال خانو۔ ترٛاوِ لولہٕ گوٚبرس دۄکھٕ وانو۔ پوٚترو، بہٕ چھسے تنہا کھوژان، یوٚتام کٲبۍ وندٕ یو جان۔ ماجن چھا خبر روشن، ولو اکبر پوٚترو۔ پوٚترو، مےٚ ییٚلہِ واتہِ وقت مرنُن، پھریم کُن قٲبلس کُن، کُنٛہہ تُلم تہٕ کُنٛہہ دِیم سرٛان۔ ولو اکبر پوٚترو۔ پھرا حسرتا فٲطمٲنۍ کِنہٕ تھٔز کٔر قٲسمٲنۍ، کِنہٕ اصغر نہِ ہٹیُک کان؟ ولو اکھ وٲر ووت روٗم۔ بہٕ ناد لایہِ ہا عباسس، سُہ پیومُت پٮ۪ٹھٕ فراتس۔ تٔمۍ مشک ہٮ۪تھ دیُتمُت جان، ولو اکھ وٲر ووت روٗم۔ پانو بہٕ درٛایس گرِ شاہِ مردان، از مٲدانن پھیران۔ مےٚ چھُم نہٕ زِندٕ ناوٕ شروان، ولو اکھ وٲر ووت روٗم۔ صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. التماس دعا.